أسۍ ہسا بناوو 300 کِٹہٕ، أسۍ ہسا بناوو 400 کِٹہٕ، أسۍ ہسا وٕچھو یتھ ونٛدٕ موسمس منٛز کم چھِ ریڈس دکہٕ دِنہٕ وٲلۍ، یِم نہٕ 12 بجے تام نٮ۪بر چھِ ہٮ۪کان نیٖرِتھ کینٛہہ۔ ہُتہِ چھکھ 4 بجہِ سردی کھسان۔ 60 وُہٕرۍ ہسا چھِ، از نسا چھِ ونٛدس ہٮ۪کان نٮ۪بر نیٖرِتھ کینٛہہ۔ وَلہٕ یِمن 2 رٮ۪تن دِمہوکھ یورے فری راشن۔ ژےٚ ٲسٕے زٕ کِٹہٕ دِنُک طاقت، ترٛےٚ کِٹہٕ دِنُک طاقت، مگر ژےٚ نے دیُتُتھ 40 ؤرین منٛز اکھ کِٹ تہِ۔ ژٕ اوسُکھ تھاوان پنٕنۍ تِجور بٔرۍ بٔرۍ، پنٕنۍ بینک اکاؤنٹ بٔرۍ بٔرۍ۔ ویل لکل ہمزۃ لمزہ۔ ترجمہ، رب دپان خرٲبی تِمن، رب دپان وول تِمن، رب دپان بربٲدی تِمن، یِم برونٛٹھ کنہِ کٲنٛسہِ أشناٹہٕ کرن، یِم برونٛٹھ کنہِ کٲنٛسہِ عیب چیٖنی کرن یا پتہٕ کنہِ چھِ أمِس گیلن یا رسول اللہ صلی اللہ علیہ۔ یُتُے یوت۔ وول کٔمِس؟ الذی جمع مالا وعددہ۔ وول تہٕ خرٲبی بربٲدی تٔمِس، ییٚمۍ مال تھوو جمع کٔرِتھ، دۄہے شامن چھُس بیٚیہِ گرٛٮ۪نٛد کران، دپان ساسس گوٚژھ نہٕ ہتھ وۄتھُن، لچھس گوٚژھ نہٕ ساس وۄتھُن۔ یہِ چھُ دۄہے پنُن پاس بُک چیک کران، اتہِ ہُریووا کِنہٕ اتہِ گٔے کمی۔